يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، قال الله تبارك وتعالى في القرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا أنفقوا من طيبات ما كسبتم ومما أخرجنا لكم من الأرض. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما وفهما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا آتنا خير الدنيا وخير الآخرة. ربنا آتنا خير الدنيا وخير الآخرة. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم رب ارحمهما كما ربيانا صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات والحاضرين والغائبين والحاضرين والغائبين. اللهم نور قلوبنا بالإيمان. اللهم نور قلوبنا بالإيمان ونور أبصارنا وشفاء صدورنا وشفاء صدورنا. اللهم إنا نعوذ بك من عذاب النار. اللهم إنا نعوذ بك من عذاب النار، ونعوذ بك من عذاب القبر، ونعوذ بك من عذاب القبر، وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. ژےٚ چھُے دریایہِ رحمت یا الٰہی، ژےٚ چھُے دریایہِ رحمت یا الٰہی۔ مےٚ نِش چھُنہٕ کینٛہہ بجز اکھ روٚہ سیٲہی۔ مےٚ نِش چھُنہٕ کینٛہہ بجز اکھ روٚہ سیٲہی۔ عطا کر تم پننی رحمت خدایا، عطا کر تم پننی رحمت خدایا۔ پھلم گلشن ژلم سٲرٕے تبٲہی۔ پھلم گلشن ژلم سٲرٕے تبٲہی۔ اگر نَے چانہِ فضلُک ساتھ روزم، اگر نَے چانہِ فضلُک ساتھ روزم، بہ دنیا روزٕ زن بے آب ماہی، بہ دنیا روزٕ زن بے آب ماہی۔ ژٕ چھِ ہمہٕ داد رس ہر آن ہر دم۔ رۄبا، ژٕ چھِ ہمہٕ داد رس ہر آن ہر دم۔ چھےٚ ژےٚ نِش میانہِ باپتھ خیر خواہی۔ چھےٚ ژےٚ نِش میانہِ باپتھ خیر خواہی۔ زمینن آسمانن منٛز یہِ کینٛژھا، زمینن آسمانن منٛز یہِ کینٛژھا، تہِ سورُے چانہِ قۄدرت چی گوٲہی۔ تہِ سورُے چانہِ قۄدرت چی گوٲہی۔ چھُ خالق عاشقن عرش ہٮ۪تھ چٲنِس برس تل۔ چھُ خالد عرش ہٮ۪تھ چٲنِس برس تل۔ یہِ کُن بر یِہوٚے کُنُے بادشٲہی۔ یہِ کُن بر یِہوٚے کُنی بادشٲہی۔ ژےٚ چھُے دریاے رحمت یا الٰہی۔ مےٚ نِش چھُنہٕ کینٛہہ بجہِ اکھ روسیٲہی۔ بے شمار حمد و ثنا، بے شمار تعریفات، تسبیحات، کائنات کِس خالق برحق، کائنات کِس مالک حقیقی حضرت اللہ جل جلالہ جل شانہس کُن سزاوار۔ رب العالمین سٕنٛدیو تعریفو پتہٕ بے شمار، بے انتہا درود و سلام، درود و رحمت، درود و عظمت بر ذات اقدس و اطہر سید المرسلین خاتم النبیین حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن کُن۔ مسلمانو، فرضیت زکاتٕکۍ ٲٹھ ارکان بوٗزِوٕ تۄہہِ۔ أزکہِ خطبُک عنوان چھُ مقدار زکوٰۃ، یعنی زکاتُک مقدار کوتاہ چھُ اور کۭتِس وزنس، کۭتِس زِراعتس، کۭژِ کرنسی چھُ أکِس مسلمانس اکھ ؤری گُزرنہٕ پتہٕ زکوٰۃ واجب سپدان۔ گۄڈٕنیُک چیٖز مسلمانو، یُس علماء کرامو گُنٛزرو، یتھ چیٖزس زکوٰۃ واجب چھُ، سُہ گوٚو سۄن تہٕ چٲنۍ۔ قرآن مقدسس اندر کوٚر سورہ توبہ کہِ حوالہٕ بیان عرش وٲلۍ پروردگارن، والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم۔ یِمن لوٗکن سۄن چٲنۍ جمع چھِ اور پتہٕ چھِنہٕ اتھ سۄنس تہٕ چاندِ زکوٰۃ دِوان کینٛہہ، فبشرهم بعذاب أليم، یِمن دِیِو بڑِ عذابٕچ خبر یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو ہریرہ کرن بیان رضی اللہ عنہ، حدیث مبارک مسلم کتاب الزکاة کہِ حوالہٕ فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ما من صاحب ذهب ولا فضة۔ پرٛٮ۪تھ کانٛہہ چھُ سُہ شخص ییٚمِس سۄن آسہِ، ییٚمِس چٲنٛدۍ آسہِ، اور لا يؤدي منها حقها، امہِ پتہٕ آسہِ نہٕ اتھ سۄنس تہٕ چاندِ امیُک حق ادا کران، یعنی زکوٰۃ دِوان۔ إذا كان يوم القيامة، ییٚلہِ قیامتُک دۄہ واتہِ، ییٚلہِ محشرُک میدان برپا سپدِ، صفحت له صفائحه من نار۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ دۄہ یی یہِ چٲنۍ تہٕ سۄن، اتھ یِیَن پنہٕ پٔترن ہٕنٛز شکل دِنہٕ، یعنی یہِ یی تھوڑا فلیٹ ہِش کرنہٕ، یہِ سۄن تہٕ چٲنۍ۔ اور صفحت له صفائحه من نار، امہِ پتہٕ یی دوزخ کِس نارس اندر یہِ گرم کرنہٕ، یہِ سۄن تہٕ چٲنۍ۔ فأحمي عليها في نار جهنم فيكوى بها جنبه وجبينه وظهره۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، امہِ پتہٕ یی یہِ سۄن تہٕ چٲنۍ گرم کرنہٕ پتہٕ أمِس جمع کرن وٲلِس لڑکانٮ۪ن ڈیکس تہٕ کمرس یِمو سۄنہٕ تہٕ چاندِ سۭتۍ داغ تراونہٕ۔ غرض مسلمانو، اسلامن کوٚر واجب سۄنس تہٕ چاندِ زکوٰۃ۔ امہِ سۄنہٕ تہٕ چاندِ ہُنٛد نصاب کیٛاہ چھُ؟ یعنی کوٗتاہ گژھِ آسُن سۄن تہٕ چٲنۍ، امہِ پتہٕ أمِس مسلمانس زکوٰۃ واجب چھُ؟ سۄنُک نصاب چھُ 20 دینار۔ چونکہ لفظ کیازِ چھُ آمُت دینارن ہُنٛد؟ در وقت محمد رسول اللہ صلی اللہ علیہ وسلم عربس اندر اوس یِوان سۄن تہٕ چٲنۍ بحیثیت کرنسی استعمال کرنہٕ۔ یعنی سکہٕ اوس بحیثیت سکہٕ استعمال یِوان کرنہٕ، سۄن تہٕ چٲنۍ۔ اوے چھُ سۄنُک نصاب، ییٚمِس مسلمانس 20 دینار آسن، اتھ کرٕ بہٕ اصل وضاحت انشاءاللہ الرحمن۔ تٔمِس چھُ 2.5% اتھ سۄنس زکوٰۃ دیُن۔ یِتھے پٲٹھۍ ییٚمِس چاندِ ہٕنٛدۍ 200 درہم آسن، کیازِ حدیث مبارکس اندر آو، حدیث مبارک چھُ مسلمانو، بخاری کتاب الزکاة، راوی حدیث چھُ حضرت ابو سعید رضی اللہ عنہ۔ فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، لیس فیما دون خمس اواق من الورق صدقہ۔ فرماوان ابو سعید رضی اللہ عنہ، فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمِس مسلمانس 5 اوقیہ چٲنٛدۍ آسہِ، یعنی 200 درہم کھۄتہٕ کم ییٚمِس آسہِ، 5 اوقیہو کھۄتہٕ کم، فرمووُکھ، تٔمِس چھُنہٕ اتھ چاندِ زکوٰۃ دیُن کینٛہہ۔ یعنی سۄنس 20 دینارن، ییٚلہِ 20 دینار یِن، ادٕ زکوٰۃ واجب۔ اور چاندِ ییٚلہِ 200 درہم یِن، موجودہ دور کہِ وزنہٕ مطابق ونو، ییٚمِس مسلمانس 87 گرام سۄن آسن گرِ، یعنی 7.5 تولہٕ، 87 گرام، أمِس چھُ 2.5% اتھ زکوٰۃ واجب۔ یِتھے پٲٹھۍ ییٚمِس مسلمانس گرِ چٲنٛدۍ آسہِ 52 تولہٕ، 52.50 تولہٕ، یعنی جدید وزن ونو امیُک، ییٚمِس 612 گرام چٲنٛدۍ آسہِ گرس اندر، أمِس چھُ 2.5% اتھ چاندِ زکوٰۃ واجب۔ گوٚو، ییٚمِس مسلمان ماجہِ بیٚنہِ گرس اندر آسہِ سۄن، سۄنہٕ سُنٛد زیورات آسہِ، امیُک وزن آسہِ 7.5 تولہٕ، یعنی 87 گرام۔ أمِس مُسلمان ماجہِ تہٕ بیٚنہِ چھُ اَتھ سۄنَس 2.5% زکوٰۃ واجب۔ یِتھے پٲٹھۍ ییٚمِس مُسلمان ماجہِ بیٚنہِ گرِ آسہِ 610 گرام چٲنۍ، أمِس پٮ۪ٹھ تہِ چھُ 2.5% زکوٰۃ واجب کوٚرمُت قرآنِ مجیدن تہٕ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ تتھ دورِ مبارکس اندر اوس یہِ ایز کرنسی۔ وۄنۍ روٗد سوال، از چھُ یہِ بحیثیت زیورات۔ کیٛاہ زیورات آسنہٕ باوجود تہِ چھا اتھ زکوٰۃ واجب؟ بالکل چھُ اتھ زکوٰۃ واجب زیورات آسنہٕ باوجود۔ کیٛازِ مُسلمانو، سنن ابو داؤدٕچ روایت، راوی حدیث چھُ حضرت عمرو بن شعیب رضی اللہ عنہ۔ فرماوان عمرو بن شعیب رضی اللہ عنہ، فرمان، أن امرأة أتت رسول الله صلى الله عليه وسلم۔ فرمان عمرو بن شعیب رضی اللہ عنہ، فرماوان اکھ خاتون آیہِ اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، ومعها ابنة لها وفي يد ابنتها مسكتان غليظتان من الذهب۔ فرمان خاتون اکھ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمِس خاتون چھِ لۄکٕٹ اکھ بچی سۭتۍ۔ أمۍ سٕے بچی چھُ نرٮ۪ن منٛز سۄنہٕ سٕنٛدۍ زٕ کٔڑۍ ترٲیِتھ۔ أمِس چھِ پننٮ۪ن نرٮ۪ن منٛز سۄنہٕ سٕنٛدۍ زٕ کٔڑۍ ترٲیِتھ۔ فقال لها، ییٚمِس خاتوٗن یہِ معصوٗم بچی چھِ سۭتۍ، أمۍ سٕے چھِ سۄنہٕ سٕنٛدۍ کٔڑۍ زٕ لٲگِتھ۔ فقال لها، أمِس فرموو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، أتعطين زكاة هذا؟ أتعطين زكاة هذا؟ فرمووُس، اے مُسلمان ہمشیرا، کیٛاہ أمِس بچی ہٕنٛدٮ۪ن یِمن وزندار کڑٮ۪ن چھکھا ژٕ زکوٰۃ دِوان؟ یہِ گٔے مُخاطب۔ دوٚپُن، قالت لا یا رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، نہ، بہٕ چھَس نہٕ یِمن دۄن کڑٮ۪ن زکوٰۃ دِوان کینٛہہ یا رسول اللہ صلی اللہ علیہ وسلم۔ قال، أيسرك أن يسورك الله بهما يوم القيامة سوارين، سوارين من نار؟ فرمووُس محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ ژےٚ چھُیا پسند چانہِ أمِس بچی لاگن قیامت کہِ دۄہ أمِس سۄنہٕ بدل نارِ جہنم کہِ نارٕکۍ زٕ کٔڑۍ؟ کیٛاہ ژےٚ چھُیا پسند أمِس کورِ، ییٚمِس کورِ ژےٚ یِم سۄنہٕ سٕنٛدۍ کٔڑۍ چھِ لٲگِتھ؟ کیٛاہ ژٕ کرکھا پسند قیامت کہِ دۄہ لاگن أمِس نارو کٔڑۍ یِمن نرٮ۪ن؟ أمِس خاتوٗنہِ، أمِس مُسلمان ماجہِ ییٚلہِ اَمہِ انداز دریافت کوٚر، پرٛژھُس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، قال، فخلعتهما فألقتهما إلى النبي صلى الله عليه وسلم۔ فرماوان یۄس یہِ خاتوٗن ٲس، امہِ خاتوٗنہِ کٔڑۍ فوراً أمِس پننہِ بچی یِم کٔڑۍ زٕ نٮ۪بر۔ اور فألقتهما إلى النبي صلى الله عليه وسلم۔ یِم کٔڑۍ زٕ لٲیِن محمد رسول اللہ صلی اللہ علیہ وسلمن کُن۔ وننہِ لٔج، وقالت: هما لله عز وجل ولرسوله۔ وننہِ لٔج، یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض گٔے پروردگار سٕنٛدِ وتہِ خٲطرٕ، یِم حض گٔے تُہنٛدِ خٲطرٕ یا رسول اللہ صلی اللہ علیہ وسلم، یعنی یِم حض چھِ تُہنٛدِ دیٖنہٕ خٲطرٕ۔ یِم حض چھُس بہٕ رۄبہٕ سٕنٛدِ وتہِ اندر دۄشوے کٔڑۍ دِوان۔ مےٚ چھُنہٕ جہنمُک نار پسند یا رسول اللہ صلی اللہ علیہ وسلم۔ اوے مسلمانو، امتٕچ موج ام سلمہ رضی اللہ عنہا کرن بیان۔ ام سلمہ فرماوان رضی اللہ عنہا، فرماوان: كنت ألبس أوضحا من ذهب۔ فرماوان، بہٕ ٲسٕس سۄنہٕ سُنٛد زیور لاگان۔ اور اکہِ دۄہ کوٚر مےٚ سوال، فقلت يا رسول الله صلی اللہ علیہ وسلم، مےٚ کوٚر سوال کائنات کِس سردار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سوال کوٚرُم، أكنز هو؟ کیا یِہوٚے چھا سُہ کنز؟ کیا یِہوٚے چھا سُہ خزان ییٚمہِ چہِ بُرٲیی، ییٚمہِ چہِ تبٲہی ہٕنٛز خبر دِژ قرآنِ مجیدن یا رسول اللہ صلی اللہ علیہ وسلم؟ فقال: ما بلغ أن تؤدى زكاته۔ فرمووُس رسول رحمتو صلی اللہ علیہ وسلمو، فرموہس، یتھ مالس، یتھ سۄنس زکوٰۃ ییہِ ادا کرنہٕ، فزكي فليس بكنز، فرموہس، سُہ چھُنہٕ یہِ خزان، سُہ چھُنہٕ یہِ تبٲہی، یۄس تبٲہی قرآنِ مجیدن کٔر بیان۔ غرض مسلمانو، امہِ حدیث مبارک تل توٚر فکرِ، فرمویس، اے ام سلمہ رضی اللہ عنہا، ہرگاہ ژٕ اتھ زیوراتس سۄنہٕ سٕنٛدِس زکوٰۃ دِکھ، تیٚلہِ چھُنہٕ یہِ سۄ تبٲہی، کیازِ زکوٰۃ چھِ سۄ سٲرٕے تبٲہی دوٗر کران۔ زکوٰۃ چھُ مالس پاک و صاف بناوان، زکوٰۃ چھُ مالُک شر دوٗر کران۔ غرض مسلمانو، سۄنس ییٚلہِ آسن 7.5 تولہٕ، امہِ پتہٕ چھُ واجب أکِس مسلمانس، أکِس مسلمان ماجہِ بیٚنہِ، اگر أمِس زیورات کِس صوٗرتس اندر یہِ 7.5 تولہٕ آسہِ، یہِ دی 2.5% امیُک زکوٰۃ رۄبہٕ سٕنٛدِ وتہِ اندر۔ یِتھے پٲٹھۍ مسلمانو، ییٚمِس چٲنٛدۍ آسہِ اور چاندِ آسٮ۪س 52.50 تولہٕ، یعنی 610 گرام چٲنٛدۍ ییٚمِس نِش آسہِ، تٔمِس تہِ چھِ 2.5% مطابق اتھ زکوٰۃ امیُک دیُن۔ اور امہِ پتہٕ مسلمانو، دوٚیِم چیٖز، یتھ چیٖزس پٮ۪ٹھ زکوٰۃ مسلمانس واجب چھُ، سُہ گوٚو جانورن پٮ۪ٹھ چھُ مسلمانس زکوٰۃ واجب۔ کیازِ حدیث مبارک چھُ مسلمانو، بخاری کتاب الزکوٰۃ، بخاری کتاب الزکوٰۃ کہِ حوالہٕ حدیث مبارک، راوی حدیث چھُ حضرت ابو ذر رضی اللہ عنہ۔ فرماوان ابو ذر رضی اللہ عنہ، فرماوان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، کر فرمو؟ فرمووُکھ، تحیت الی النبی۔ ابو ذر فرماوان رضی اللہ عنہ، تحیت الی النبی صلی اللہ علیہ وسلم۔ اکہِ دۄہ گوٚوُس بہٕ نبی محترمن صلی اللہ علیہ وسلمن نزدیک۔ فرماوان قال، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو والذی نفسی بیدہ، فرمو قسم چھُم تس پروردگار سُنٛد، ییٚمہِ سٕنٛدٮ۪ن دستہِ مبارکن منٛز میون جانہِ مبارک چھُ۔ او والذی لا الہ غیرہ۔ ابو ذر فرماوان، یا ہو قسم، قسم چھُم تٔمِس پروردگار سُنٛد، یُس شریٖکو نِش منزہ تہٕ پاک چھُ۔ او کما حلف۔ یا ہو قسم، تہِ ییٚلہِ مےٚ وٕنکیٚنس یاد چھُ، یعنی تِمو الفاظو ہووُکھ یا قسم، یہِ نہٕ مےٚ وٕنکیٚنس براہ راست برابر یاد چھُ کینٛہہ تہِ۔ ما من رجل تكون له إبل أو بقر أو غنم لا يؤديها حقها إلا أتي بها يوم القيامة أعظم ما تكون وأسمنه تطوها بأخفافها وتنطحها بقرونها، كلها جازت أخراها ردت أولاها حتى يقضى بين الناس۔ فرماوان ابو ذر رضی اللہ عنہ، فرماوان کینٛہہ قسم ہٲیِتھ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ ییٚمِس انسانس گرِ آسہِ اللہ تعالیٰ ہن عطا کوٚرمُت اوٗنٹ یا گُپن یا تیٖر تہٕ ژھاوٕلۍ، اور امہِ پتہٕ آسہِ نہٕ امیُک حق ادا کران، فرمووُکھ ییٚلہِ قیامتُک دۄہ واتہِ، ییٚلہِ محشرُک میدان واتہِ، یہِ انسان یی اننہٕ قیامت کہِ دۄہ، اور أمۍ سٕنٛدۍ یِم جانور آسن دُنیٲیی اعتبار سٮ۪ٹھاہ تر و تازہ، فربے، اور امہِ پتہٕ یی یہِ مٲلِک کھڑا کرنہٕ محشر کِس میدانس اندر، اور یہِ مٲلِک یی یِمن جانورن برونٛٹھ کنہِ کھڑا کرنہٕ۔ یِم جانور یِن دوڑناونہٕ، یِم جانور دباین أمِس پننٮ۪ن لتن تل، اور امہِ پتہٕ دِنس پننیو ہینگو سۭتۍ دکہٕ، حتیٰ کہ ٲخری جانور آسہِ ٹھۄل دِوان، دکہٕ دِوان۔ بیاکھ یُس گۄڈٕنیُک جانور آسہِ، سُہ آسہِ بیٚیہِ یِوان۔ یہِ روزِ توٚتام یہِ عذاب جٲری۔ فرمووُکھ، حتیٰ یقضى بین الناس۔ یہِ عذاب روزِ توٚتام جٲری۔ یہِ قہر روزِ توٚتام جٲری أمِس مالدارس، حتیٰ یقضى بین الناس، یوٚتام 50,000 ؤرین برابر یُس دۄہ آسہِ، یوٚتام لوٗکن درمیان فٲصلہٕ گژھِ، توٚتام روزِ أمِس یہِ عذاب جٲری تہٕ سٲری۔ یہِ عذاب روزِ أمِس جٲری۔ اور مسلمانو، یِمن جانورن اندر، یِمن جانورن اسہِ زکوٰۃ چھُ دیُن، تِمن جانورن ہُنٛد، یِمن ہُنٛد تذکر کوٚر قرآن مجیدن، یِمن ہُنٛد تذکر کوٚر احادیث مبارکن اندر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم جانور چھِ اوٗنٹ، تِم جانور چھِ گُپن یتھ اندر مٲش تہِ یِوان، تِم جانور چھِ تیٖر تہٕ ژھاوٕلۍ۔ یِمنٕے جانورن ہُنٛد تذکرٕ کوٚر مختلف احادیث مبارکن اندر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ یہِ چھُنہٕ سُہ علاقہٕ یتھ علاقس اندر اوٗنٹ چھِ لبنہٕ یِوان۔ اگر تھوڑا ونہٕ بہٕ اکھ اشارہ، أکِس مسلمانس اگرے پانٛژھ اوٗنٹ آسن، پانٛژن اوٗنٹن چھِ أمِس مسلمانس اکھ ژھاوٕج زکوٰۃ کھسان۔ چونکہ امہِ پتہٕ چھُ پانٛژوے ہیوٚر 50ن تامتھ یوٚتام تعداد روزِ، توٚتام چھُ تعداد یِہوٚے، یہِ حظ یہِ زکوٰۃُک روزان۔ بہرحال، امیُک کرو نہٕ أسۍ تمہِ آیہِ تذکر کینٛہہ۔ البتہ اگر مسلمانس کٲنٛسہِ 30 گٲو آسن، أکِس مسلمانس چھُ 30 گٲون پٮ۪ٹھ اکہِ ؤریُک نر یا مادٕ ووٚژھ، یعنی وٲرشُن ووٚژھ زکوٰۃ واجب أکِس مسلمانس۔ یِتھے پٲٹھۍ اگر مسلمانس تیٖر یا ژھاوٕلۍ ٲسۍ، یِہُنٛد تعداد ووت 40۔ اگرے 40 ووت یِہُنٛد تعداد، 40ن پٮ۪ٹھ چھُ أمِس اکھ تیوٗر یا اکھ ژھاوُل دیُن زکوٰۃ۔ اور 40و پٮ۪ٹھٕ 120ن تامتھ چھُ برابر أمِس صرف یِہوٚے اکوے جانور دیُن۔ اور 121 پٮ۪ٹھ 200ن تام اگر أمِس تعداد اوس، أمِس چھُ امہِ ساتہٕ، مسلمانو، امہِ ساتہٕ چھُ أمِس اتھ امہِ پتہٕ ہُریمان زکوٰۃ دیُن۔ امہِ پتہٕ چھُ أمِس دُوُہُر، یہِ حظ یہِ نر یا مادٕ زکوٰۃ واجب أکِس مسلمانس امے جنسہٕ اندر۔ امہِ پتہٕ مسلمانو، یُس ضروٗری تہٕ اہم چیٖز اسہِ بوزنہٕ خٲطرٕ چھُ، سُہ گوٚو تجارتی مال۔ تجارتی مالس چھُ زکوٰۃ واجب۔ قرآن مجیدس اندر چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا، اے ایماندار لوٗکو، انفقوا من طیبات ما کسبتم ومما اخرجنا لکم من الارض۔ اے مومنو، اے ایمان انن والو لوٗکو، پاکیزٕ کمٲے یۄس تۄہہِ چھو، یا یُس زمینی پیداوار چھو تۄہہِ، تمہِ اندر خرچٲیِو رۄب سٕنٛدِ وتہِ اندر۔ امام بخاری چھُ فرماوان، محنت سان اور یُس تجارتُک مال چھُ، یتھ اندر محنت چھُ لگاوان، امہِ کِس منافع خٲطرٕ اکھ مسلمان، فرماوان، امہِ آیت اندر چھُ مراد یہِ محنتُک مال، یعنی تجارتی مال۔ یہِ وۄنۍ روٗد سوال مسلمانو، اتھ تجارتی مالس کِتھ پٲٹھۍ چھُ اسہِ زکوٰۃ دیُن؟ یعنی امیُک تعداد کِتھ پٲٹھۍ چھُ اسہِ لگاوُن؟ ییٚمِس مسلمانس تجارتُک مال آسہِ، سپوز کٲنٛسہِ مسلمانس چھُ کرورس مال، أمِس چھُ برابر اتھ کرورس حساب کرُن، کیازِ أمِس چھُ اتھ کرورس پٮ۪ٹھ ملکِ تام حٲصِل۔ أمِس چھُ یہِ یہِ حظ یہِ کرور بوٚد مال پننُے یوت۔ یہِ چھُ قٲدِر اتھ پٮ۪ٹھ، یِتھ پٲٹھۍ یژھِ تِتھ پٲٹھۍ خرچایہِ۔ أمِس چھُ اتھ برابر کرور کِس مالس زکوٰۃ واجب۔ اور أمِس چھُ 40ہِم حصہٕ امہِ کرور کہِ مالُک، یُس تجارتی مال چھُ، اتھ تجارتی مالس کرُن حساب، مےٚ کوتاہ چھُ دُکانس سامان، مےٚ کوتاہ چھُ پلون ہُنٛد سامان۔ اگر اتھ پٮ۪ٹھ ؤری گُزریو، اتھ پٮ۪ٹھ تہِ چھُ ؤری شرط۔ اگر تجارتی مالس پٮ۪ٹھ ؤری گُزریو، ؤری پتہٕ وٕچھ یہِ دُکانُک مال کوتاہ چھُ۔ اگر کرورس أمِس مال جمع اوس، یہِ مال چھُ سورُے أمۍ سُنٛد مال۔ بظٲہِر چھُ امیُک مالک یہِ، مالکِ مجٲزی چھُ یہِ امہِ مالُک، حقیٖقی مالک چھُ امیُک عرشِ مجیدُک آغا۔ مگر اتھ کرور کِس کرورس أمِس حساب کرُن۔ امہِ پتہٕ چھُ أمِس 40ہِمہِ حصہٕ امہِ منٛز زکوٰۃ واجب مسلمانو۔ یِتھے پٲٹھۍ چھُ مسلمانو زمینی پیداوار، سۄ سبزی ٲسۍ، سُہ پھل ٲسۍ، سُہ فصل ٲسۍ، تتھ تہِ چھُ زکوٰۃ واجب کوٚرمُت قرآنِ مقدسن۔ حضرت ابن عباس رضی اللہ عنہ سورہ انعام کِس یتھ آیت مقدس کِس شرحس اندر بیان کران، یُس آیت مقدس یِتھ پٲٹھۍ چھُ، وَهُوَ الَّذِي أَنشَأَ جَنَّاتٍ مَعْرُوشَاتٍ وَغَيْرَ مَعْرُوشَاتٍ۔ یِہوٚے چھُ اکھ طویل آیت مقدس۔ اللہ تعالیٰ ہن چھُ اتھ اندر فرمومُت اختتامس اندر، وَآتُوا حَقَّهُ يَوْمَ حَصَادِهِ۔ اے مسلمانو، ییٚلہِ یہِ سبزی لوننُک وقت واتِوٕ، ییٚلہِ یہِ پھل والنُک وقت واتِوٕ، ییٚلہِ یہِ زراعت لوننُک وقت واتِوٕ، وَآتُوا حَقَّهُ يَوْمَ حَصَادِهِ، اَمیُک حق کٔرۍزیو ادا۔ ابن عباس فرماوان، الزکوٰۃ المفروضہ، اَمہِ اندرٕ چھُ مراد فرضیہ زکوٰۃ۔ اور مسلمانو، پھلن، پیداوارن، زمینی زراعت نِش یُس فرار کرنٕچ کوٗشش کران، یعنی یُس کھٔٹِتھ تھاوان، یُس نہٕ زکوٰۃ اتھ زمینی پیداوارس دِوان، تِہنٛدِ خٲطرٕ چھُ عبرتناک اکھ واقعہ کوٚرمُت قرآنِ مجیدس اندر بیان حضرت اللہ جل جلالہ جل شانہ۔ سورہ قلمس اندر چھُ یہِ عبرتناک واقعہ۔ یِہوٚے واقعہ چھُ اکہِ مشہوٗر باغُک واقعہ، یُس یمنہٕ پٮ۪ٹھ 2-2.5 کلومیٹر دوٗر باغ اوس، باغِ صنعاء یتھ ناو اوس۔ اور مسلمانو، یہِ باغ بنیو روتُس راتھ سوٗر۔ امہِ باغٕچ شکل بدلے۔ قرآنِ مجیدن کوٚر امِچ نشاندہی یِتھ پٲٹھۍ بیان۔ قرآن فرماوان، إنا بلوناهم كما بلونا أصحاب الجنة۔ بے شک اسہِ حض کٔر یِہنٛدِ خٲطرٕ باغہٕ والن ہُنٛد عبرتناک قصہٕ بیان، یا رسول اللہ صلی اللہ علیہ وسلم۔ إذ أقسموا ليصرمنها مصبحين۔ اسہِ حض کوٚر یِمن باغہٕ والن ہُنٛد قصہٕ یِہنٛدِ خٲطرٕ عبرتناک بیان۔ إذ أقسموا ليصرمنها مصبحين۔ ییٚلہِ یِم باغہٕ وٲلۍ صُبحٲے ٲسۍ پانہٕ ؤنۍ قسم کھٮ۪وان، قسم ہاوان، ییٚلہِ یِم قسم ٲسۍ ہاوان، یُتھُے ہسا صُبح واتہِ، أسۍ والو پننہِ باغُک پھل۔ اور فطاف عليها طائفة من ربك وهم نائمون۔ شامنس ٲسۍ مشورٕ کران یِم بارٕنۍ، ہے، أسۍ والو باغس صُبحنس فصل ژوٗرِ ژوٗرِ، مگر انشاءاللہ تہِ اوسُکھ نہٕ کوٚرمُت۔ رب العالمین فرماوان مسلمانو، فطاف عليها طائفة من ربك وهم نائمون۔ رب فرماوان، میٲنۍ آفت آیہِ روتُس راتھ ژوروٕے طرفن باغس، مگر یِم ٲسۍ غفلت چہِ نِندرِ اندر، باغ اوس تباہ گوٚمُت۔ فأصبحت كالصريم۔ ییٚلہِ صُبح ووت، فتنادوا مصبحين۔ یِمو دیُت اکھ أکِس آلو، ؤلِو، أن اغدوا على حرثكم إن كنتم صارمين۔ یِمو بارنیو دیُت آلو، دوٚپُکھ، ؤلِو، از دۄہ گژھِ نہٕ اَسہِ نِش کانٛہہ مُسافِر یُن، أسۍ والو ژوٗرِ ژوٗرِ از فصل۔ مگر یہِ چھُ اوسمُت أکِس نیک سیٖرت اِنسان سُنٛد یہِ باغ۔ یہِ چھُ اوسمُت مُسلمانو اَتھ مالس زکوٰۃ دِوان، اَتھ پھلس زکوٰۃ دِوان۔ مگر یہِ مول ییٚلہِ گُزریو، اَوَے گژھِ پننہِ زندگی اندر خرچاوُن۔ اما باغُک مٲلِک بنے اولاد، اولاد بنے بخیل۔ یِمو دوٚپ، أسۍ دِمو نہٕ مالس زکوٰۃ۔ اولادن گوٚو مول مشرف۔ اولادو مشرو مٲلۍ سٕنٛز سخاوت۔ مگر رب العالمینن سوٗز آسمان کہِ طرفہٕ آفت یِہنٛدِس باغس۔ اور علامہ ابن کثیر علیہ رحمہ فرماوان، کمٕے وقت اوس گوٚمُت، یہِ واقعہ آو تمہِ ساتہٕ پیش۔ کمٕے وقت اوس گوٚمُت، ییٚلہِ عیسیٰ علیہ الصلوۃ والسلام اوس پروردگارن آسمانس کُن کھولمُت۔ مفسرین کرن بیان، امہِ اندرٕ چھُ بیاکھ اکھ مقصد نیران کہ ییٚلہِ رب العالمین سُنٛد اکھ نیک بزرگ چھُ آسان کُنہِ بستی اندر، یہِ بستی چھِ آسان خیر بلٲیی سۭتۍ ؤلِتھ، اَندِ علمہٕ سۭتۍ، اَندیو تقاریرو سۭتۍ، اَندیو تفاسیرو سۭتۍ۔ مگر قوم چھُ آسان ہدایتٕچ وتہِ پٮ۪ٹھ، یِہنٛدِ تقاریر سۭتۍ۔ اور مسلمانو، عیسیٰ علیہ الصلوۃ والسلام چھِ زندے، مگر یُتھُے عیسیٰ علیہ السلام ییٚمہِ دُنیا پٮ۪ٹھ ہیوٚر کھٔتۍ آسمانس، قوم گوٚو گمراہ۔ یِم راتھ تانۍ ونان ٲسۍ عیسیٰ علیہ الصلوۃ والسلامس، نعوذ باللہ، ژٕ چھُکھ حرام اولاد، تِموٕے لوگ سجدٕ کرُن، دوٚپُکھ، عیسیٰ چھُ خدا۔ اتھ ونان مٔرِتھ مرتب، ییٚلہِ زِندٕ لایہس کنہِ، زِندٕ دِژہس پامہٕ۔ مگر علماء کرن بیان، مسلمانو، فرماوان، ییٚلہِ نیک سیرت انسان آسمانس کُن تُل اللہ تعالیٰ ہن، بستی ہٕنٛدۍ لوٗکھ گٔے، لوٗکن ہُنٛد اکھ حصہٕ گوٚو عذابس اندر گرفتار۔ کیازِ وعظ پرن وول، نصیحت کرن وول ییٚلہِ نہٕ روٗدٕے، لوٗکھ گٔے گمراہ، لوٗکو مٔشرو راہِ ہدا، ہدایتٕچ وتھ۔ قرآن کرن بیان، ییٚلہِ صبح ووت، ییٚلہِ صبحنس یِم پننِس باغس کُن وٲتۍ، یِم ییٚلہِ باغس کُن وٲتۍ، فلما رأوها قالوا إنا لضالون۔ یِمو ییٚلہِ باغ وُچھ تباہ تہٕ برباد گوٚمُت، یِمو لٔگۍ پانہٕ ؤنۍ وننہِ، بل نحن محرومون۔ دوٚپُکھ، اَسہِ ما چھِ وَتھ رٲومٕژ؟ یِہوٚے چھا سون فصل دار باغ؟ ییٚتے سوٗرٕے یوت، ییٚتے گردٕے یوت باغس اندر۔ قال أوسطهم ألم أقل لكم لولا تسبحون۔ یِمو منٛز یُس عقلہِ وول اوس، یُس عقلہِ وول اوس، عقل مند بوے ووٚتھ یِمن دوٚپنکھ، قال أوسطهم ألم أقل لكم لولا تسبحون۔ وننہِ لوٚگُکھ، اے میانیو بایو، بہٕ اوسو نہ ونان، پروردگار سُنٛد کٔرِو حمد و ثنا بیان۔ قالوا سبحان ربنا إنا كنا ظالمين۔ یِم لٔگۍ وننہِ، اے پروردگار، بے شک أسۍ چھِ ظٲلِم۔ فأقبل بعضهم على بعض يتلاومون۔ اکھ أکِس لٲگۍ ملامت کرنہِ۔ اکھ چھُ ونان بیٚیِس ژےٚ کوٚرُتھ، بیٛاکھ چھُ ونان بیٚیِس ژےٚ کوٚرُتھ۔ غرض مسلمانو، ییٚلہِ یِمو زکوٰۃ رُکوو مالس، یِمن سوٗز عذاب ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو، مختصراً ونو حدیث مبارک، مسلم کتاب الزکوٰۃ، یُس زمینی پیداوار چھُ، اتھ زمینی پیداوار کِس زکاتس چھُ اسلامن ناو دیُتمُت عشر، یتھ أسۍ ونان عشر زکا یا نصف عشر، یتھ أسۍ ونان عشر یا نصف عشر۔ عشرُک مراد چھُ دراصل دٔہِم حصہٕ، اور نصف عشر چھُ ونان وُہمِس حصس۔ حضرت جابر کرن بیان رضی اللہ عنہ، یِہوٚے اوسُس بہٕ وَنان مسلم کتاب الزکاتٕچ چھِ روایت۔ حضرت جابر فرماوان رضی اللہ عنہ، فرماوان، اَسہِ کوٚر بیان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، مسلمانو، یۄس زمینی پیداوار تۄہہِ نہرو سۭتۍ، آسمٲنی بارشہِ سۭتۍ سیراب ٲسِو کران، امہِ منٛز ٲسۍزیو، امہِ کہِ پیداوارُک وزن ییٚلہِ 20 من آسہِ آسان، یِمو 20 منو منٛز ٲسۍزیو دٔہمہِ اکھ حصہٕ زکوٰۃ دِوان۔ مقدار چھُ کُنُے، وزن چھُ کُنُے، فرق چھِ محنت۔ اگر محنت آسہِ زیادٕ لٔجمٕژ کُنہِ زراعتس، 20 من آسہِ امیُک وزن، اتھ محنت وٲلِس زراعتس چھُ وُہمہِ حصہٕ تیٚلہِ زکوٰۃ دیُن۔ اگر محنت کم آسہِ لٔجمٕژ، تیٚلہِ چھُ دٔہمہِ حصہٕ دیُن زکوٰۃ امہِ منٛز واجب۔ یعنی زیادٕ تہٕ کم چھُ، وزن چھُ کُنُے، مقدار یُس زکوٰۃُک چھُ، سُہ چھُ زیادٕ تہٕ کم۔ مسلمانو، گوٚو یتھ آسمٲنی روٗد آسہِ پٮ۪وان، یتھ نہرو سۭتۍ پانے آب آسہِ واتان، یتھ نہٕ محنت زیادٕ آسہِ لگان زمینی پیداوارس، پتہٕ آسہِ امہِ زمینی پیداوارُک وزن 20 من۔ 20 من گٔے 8 کوینٹل۔ یِمن 8 کوینٹلن چھُ اگر محنت بغٲر اوس، کم محنت آسہِ لگان، تیٚلہِ چھُ دٔہمہِ حصہٕ زکوٰۃ دیُن۔ اگر زیادٕ محنت ٲس لگان، تیٚلہِ چھُ وُہمہِ حصہٕ زکوٰۃ دیُن۔ اور یِتھے پٲٹھۍ وَنہٕ بہٕ مسلمانو، اختتامس پٮ۪ٹھ ییٚمِس مسلمانس 20,000 رۄپیہِ آسن، اتھ پٮ۪ٹھ آسہِ ؤری أمِس گُزریومُت، ؤری پتہٕ روزن أمِس بیلنس 20,000 رۄپیہِ، یعنی اتھ پٮ۪ٹھ آسہِ ؤری گُزریومُت، برابر ؤریس روزن یِم۔ اتھ پٮ۪ٹھ تہِ چھُ أکِس مسلمانس یِتھے پٲٹھۍ زکوٰۃ 2.5% مطابق واجب سپدان۔ غرض اللہ تعالیٰ ہس کرو زارٕ پار، پروردگارا، اسہِ بناو ژٕ متقی تہٕ پرہیزگار، پروردگارا، اسہِ بناو حقیقی مسلمان۔